أسۍ دۄشوے ٲسۍ أکسٕے صوفس پٮ۪ٹھ بِہِتھ کتھ تام کتھِ پٮ۪ٹھ اسن کھنگالہٕ تراوان۔ مٔنٛزی ووٚتھ کالہٕ سوٚدرس بٲگی مٲدرا تہٕ لٲگِن زوٗنہِ ہنگس گُگوٗس تراوٕنۍ۔ ماگہٕ پوٗنِمن ہٕنٛز براتھا زن یہِ منظر اوس۔ نظرن ہٕنٛزِ بُڈکٮ۪ل ویٚتھِ تُل کتُر گُلۍ میوٗٹھ کوٚرُن۔ تٔمۍ پرُژھ، "ژٕ کتھ سنیوکھ؟" مےٚ دوٚپمس، "ژےٚ ٲسی نہٕ ٲنن از تام ووٚنمُت شاید۔ ونہِ ہی تہِ کِتھ کٔنۍ؟ وچھِ کِس گرٛکل سٔدرس سُہ آسہِ وونت مینان۔ دِل کِس ژھرٛٹل کوترس کیُتھ سُہ آسہِ کانٛہہ دٲر ژھاران۔ تس آسہِ ناگہاں برونت گژھان زِندٕ آسنُک۔ یُتھُے چون عکس لبان آسہِ، سےٚ منٛز لبہِ پیوستہٕ پننِس کرنٛزس منٛز۔ پتہٕ ییٚلہِ ژٕ ٲنہٕ نِش ڈلان آسکھ، چون عکس آسہِ تٔتی رٔہِتھ گژھان۔ تہٕ پتہٕ واریاہ کٲلۍ وُنلہِ ہٕنٛدۍ پٲٹھۍ وارٕ وارٕ تنان تہٕ راوان۔ ژےٚ ٲسی نہٕ تٔمۍ ووٚنمُت۔" تٔمۍ پرُژھ اسوٕنہِ ہۄنجہِ، "کیٛاہ؟" مےٚ دوٚپمس، "ژٕ۔" ماجہِ دِژ پھیٚکِس مےٚ زیٖر۔ "چاے ہا گٔیہِ یخ، ژٕ کتھ سنیومُت؟" صوفہٕ اوس خٲلی، چایہِ ٲس شِٹھیمٕژ شاہ۔